بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، بہٕ چھَس سُمیٖنا میم، گورمٮ۪نٛٹ بایز مِڈل سکوٗل زچلڈارا پٮ۪ٹھ، زون راجوار، ڈِسٹرٛکٹ کُپوارہ۔ آز یُس ٹاپِک بہٕ پرناومو تۄہہِ، تَمیُک ناو چھُ پاپولیشن کمپوزِشن۔ چیپٹرُک ناو چھُ ہیوٗمن رِسورسِز، کلاس چھُ 8تھ، سبجکٹ جیوگرافی۔ بچو، گۄڈٕنٮ۪تھٕے وٕچھو أسۍ اَتھ چیپٹرَس منٛز کیٛاہ کیٛاہ پوٚر اَسہِ۔ اَسہِ پوٚر اَتھ منٛز ہیوٗمَن رِسورسِز کَتھ چھِ أسۍ وَنان، ڈِسٹرٛبیوٗشَن آف پاپُلیشَن پوٚر اَسہِ اَتھ منٛز، density of population, factors affecting distribution of population, population change، بیٚیہِ پوٚر اَسہِ اَتھ منٛز پیٹٲرنٕز آف پاپُلیشَن چینج۔ آز چھُ اَسہِ پَرُن پاپُلیشَن کَمپوزِشَن۔ پاپُلیشَن کَمپوزِشَن کَتھ چھِ أسۍ وَنان؟ بَچو، أسۍ چھِ وٕچھان ڈٮ۪نٕسلی پاپُلیٹِڈ کَنٹرٛیٖز یِم چھِ، یِمَن واریاہ آبٲدی چھِ، مِثال کے طور پر بنٛگلہ دیش چھُ، جاپان چھِ، یِم چھِ واریاہ ڈٮ۪نٕسلی پاپُلیٹِڈ چھِ یِم کَنٹرٛیٖز۔ بَچو، مگر بنٛگلہ دیش تہٕ جاپان، یِم چھا دۄنوَے اِکنامِکٔلی ڈٮ۪ولَپٕڈ؟ أسۍ چھِ وٕچھان یِم ڈٮ۪نٕسلی پاپُلیٹِڈ، یِم زٕ بنٛگلہ دیش تہٕ جاپان، مگر جاپان یُس چھُ، سُہ چھُ far more economically developed than Bangladesh۔ جاپانَس منٛز چھِ واریاہ ڈٮ۪ولَپمٮ۪نٛٹ گژھان، ترقی یَتھ أسۍ وَنان چھِ، دین بنٛگلہ دیش۔ بَچو، یہِ سَمجھہٕ باپَتھ چھِ أسۍ وٕچھان، أسۍ چھِ وٕچھان ہیوٗمَن بیٖنٛگ، ہیوٗمَن رِسورسَس منٛز چھِ أسۍ وٕچھان ہیوٗمَن بیٖنٛگ یُس چھُ، یہِ چھُ اَکھ رِسورس اَکھ پانہٕ۔ یہِ سَمجھنہٕ باپَتھ چھِ أسۍ وٕچھان آبٲدی یُس چھِ، پاپُلیشَن ایز اے فیکٹَر، کٕم کٕم چیٖز چھِ، کٕم کٕم فیکٹٲرٕز چھِ دھیانَس منٛز تھاوان۔ أسۍ چھِ گۄڈٕنٮ۪تھٕے وٕچھان ایج ویری چھِ گژھان، people vary greatly in their age, sex, male یا فِمیل، لِٹریسی لیوَل چھِ أسۍ وٕچھان، پٔروٕنۍ کۭتیٛاہ چھِ، ہٮ۪لٕتھ کَنڈِشَنٕز چھِ أسۍ وٕچھان، صحت منٛد کۭتیٛاہ چھِ، آکُپیشَن کیٛاہ کاربار چھِ کَران، اِنکَم لیوَل کۭژاہ چھِ۔ Depending on this, the people becomes resource. Population کَمپوزِشَنَس منٛز چھِ بَچو أسۍ أمِس ڈیفِنِشَن وَنہٕ بہٕ تۄہہِ۔ Population composition refers to the structure of the population. اَتھ منٛز چھِ أسۍ وٕچھان how many, کۭتیٛاہ چھِ males, how many are males or females, کۭتیٛاہ چھِ زَنہِ تہٕ کۭتیٛاہ چھِ مۄہنی، which age group they belong to, age group کیٛاہ چھُ تِمَن، how educated they are چھِ أسۍ وٕچھان، تِم کۭتیٛاہ پٔرۍوٕنۍ چھِ، and what type of occupations they are employed in، تٕہٕنٛز آکُپیشَن، تِم کَتھ منٛز چھِ مُلازمت کَران، کیٛاہ چھِ کَران، what their income levels, income level کۭژاہ چھِ، and health conditions are۔ Populations کَمپوزِشَنَس منٛز چھِ أسۍ یِم چیٖز وٕچھان، ایج چھِ أسۍ وٕچھان، سٮ۪کٕس چھِ أسۍ وٕچھان، میلٕز کۭتیٛاہ چھِ، فیٖمیلٕز کۭتیٛاہ، لِٹریسی لیوَل چھِ أسۍ بَچو وٕچھان، ہٮ۪لٕتھ کَنڈِشَنٕز چھِ أسۍ وٕچھان، آکُپیشَن چھِ أسۍ وٕچھان، اِنکَم لیوَل چھِ أسۍ وٕچھان۔ أتی چھِ اَسہِ لَگان پَتہ پاپُلیشَن کَمپوزِشَن، لوٗکھ چھِ، مگر کِتھ چھِ یِم لوٗکھ، یِہٕنٛز ایج کۭژاہ چھِ، ایجُکیٹِڈ کۭتیٛاہ چھِ، تہٕ اِنکَم لیوَل کۭژاہ چھِ، ہٮ۪لٕتھ کَنڈِشَن کۭژاہ چھِ، یہِ چھِ أسۍ بَچو وٕچھان۔ ایج تہٕ sex pyramid or population pyramid یَتھ أسۍ وَنان چھِ، اَتھ منٛز چھِ أسۍ وٕچھان ایج گۄڈٕنٮ۪تھٕے، بیٚیہِ چھِ أسۍ وٕچھان سٮ۪کٕس، میلٕز کۭتیٛاہ چھِ، فیٖمیلٕز کۭتیٛاہ چھِ۔ اَتھ منٛز چھِ أسۍ وٕچھان ٹوٗ تھِنٛگٕس چھِ أسۍ اَتھ منٛز، زٕ تھِنٛگٕس۔ گۄڈٕنیُکُے چھِ أسۍ وٕچھان بَچو، the total population divided into various age groups, for example, 5 to 9 years, 10 to 14 years۔ أکہِ یَتھ منٛز ہیٚکِو تُہۍ پاپُلیشَن پیرَمِڈَس منٛز وٕچھِتھ، 0 ٹُو 4، یہِ چھِ ایج گرُپ یِیَر، 0 to 4، 5 to 9، 10 to 14، 15 to 19، 30 to 24، 35 to 30، یِتھَے کٔنۍ چھِ اَپ اَپ یہِ گژھان، 85 پٕلَس کۭتیٛاہ چھِ۔ اَتھ منٛز چھِ أسۍ وٕچھان میلٕز کۭتیٛاہ چھِ، فیٖمیلٕز کۭتیٛاہ چھِ، پٔرسَنٹیج کۭژاہ چھِ۔ أکِس 0 ٹُو 4س پٮ۪ٹھ چھِ أسۍ وٕچھان بَچو، پٔرسَنٹیج حِساب چھِ أسۍ وٕچھان۔ پَتہٕ یوٗتاہ گژھان چھِ، ایبو چھِ گژھان، أسۍ چھِ وٕچھان، 65 پٕلَس چھِ أسۍ وٕچھان، کۭتیٛاہ چھِ روٗدۍمٕتۍ تہٕ بٔرٕتھ ریٹ کۭژاہ چھِ، ڈیتھ ریٹ کۭژاہ، تہِ چھِ أسۍ بَچو اَتھ منٛز وٕچھان۔ The percentage of the total، بیٚیہِ دوٚیِم بَچو، دوٚیِم چھِ أسۍ وٕچھان اَتھ منٛز، the percentage of the total population is subdivided into males and females in each of those groups۔ أکیٛاہ بَچو، ییٚمہِ سایڈٕ وٕچھِو تُہۍ، یُس بِلوٗ کَلَر چھُ، یہِ چھِ میلٕز ییٖتیٛاہ، فیٖمیلٕز چھِ أکیٛاہ یَتھ کَلرَس منٛز، ریڈ کَلرَس منٛز۔ أکیٛاہ یَتھ پاپُلیشَن پیرامِڈَس منٛز ہیٚکِو تُہۍ بَچو آرام سان۔ اَکھ چھِ أسۍ وٕچھان بَچو اَتھ منٛز ایج گرُپ، یِتھ کٔنۍ چھِ أکیٛاہ اَکہِ سایڈٕ چھِ دِتھ ایج گرُپ، أکیٛاہ ییٚمہِ سایڈٕ چھِ دِتھ ایج گرُپ، یَپٲرۍ چھِ دِتھ پٔرسَنٹیج، یَپٲرۍ چھِ میل اینڈ فیٖمیل چھِ اَپٲرۍ دِتھ۔ أکیٛاہ بَچو، اَتھ پاپُلیشَن پیرامِڈ چھِ لَگان زٕ اَسہِ پَتہ، اَکھ چھِ اَسہِ لَگان ایج گرُپُک پَتہ، بیٚیہِ چھِ اَسہِ لَگان میل چھا کِنہٕ فیٖمیل چھِ پَتہ۔ بَچو، اَتھ منٛز یہِ شیپ آف پاپُلیشَن پیرامِڈ، یہِ چھِ اَسہِ وَنان story about the people living in that particular country۔ اَتھ منٛز چھِ أسۍ وٕچھان نمبر آف چِلڈرٛن کۭتیٛاہ چھِ، بِلو 15 یِیٲرٕس کۭتیٛاہ چھِ، تِم چھِ أسۍ وٕچھان بِلو 15 یِیٲرٕس یِم آسان، تِم چھِ أسۍ وٕچھان باٹم لیولہِ پٮ۪ٹھ، below 15 years bottom level, top لیولہِ پٮ۪ٹھ چھِ أسۍ وٕچھان 65 یِیٲرٕس۔ تُہۍ ہیٚکِو بَچو أکیٛاہ اَتھ پیرامِڈَس منٛز وٕچھِتھ، بِلو 15، أسۍ چھِ ڈِپٮ۪نٛڈ چھِ پیرَنٹَن پٮ۪ٹھ، یہِ reflects the level of birth، bottom لیولہِ پٮ۪ٹھ چھِ أسۍ رِفلیکٹ چھِ کَران لیول آف بٔرٕتھ کۭتیٛاہ زاے۔ مگر ٹاپَس پٮ۪ٹھ چھِ وٕچھان أسۍ death rate, old age, aged people کۭتیٛاہ چھِ ٹاپ لیولہِ پٮ۪ٹھ، أکیٛاہ اَتھ پیرامِڈَس چھِ ٹاپ لیولہِ پٮ۪ٹھ، أکیٛاہ اَتھ پیرامِڈَس منٛز چھِ ایجِڈ پیٖپٕل، باٹم لیولہِ پٮ۪ٹھ چھِ بٔرٕتھ لیول أسۍ وٕچھان اَتھ پاپُلیشَن پیرامِڈ۔ اَتھ چھِ باٹم تہٕ ٹاپ۔ باٹم مطلب گوٚو بٔرٕتھ، کۭتیٛاہ لیول آف بٔرٕتھ، ٹاپَس پٮ۪ٹھ گوٚو reflects the level of deaths۔ اَتھ پاپُلیشَن پیرامِڈ چھِ اَسہِ یہِ تہِ لَگان پَتہ۔ بَچو، وۄنۍ وٕچھو أسۍ پاپُلیشَن پیرامِڈ یُس کُنہِ کَنٹری ہٕنٛز، in which births and death rates both are high, is broad at the base and rapidly narrows towards the top۔ أسۍ چھِ بَچو وٕچھان، اگر بٔرٕتھ ریٹ تہٕ ڈیتھ ریٹ آسہِ واریاہ ہاے، أسۍ چھِ وٕچھان بۄنہٕ کَنہِ چھِ أسۍ وٕچھان باٹم لیول یُس آسہِ، سُہ آسہِ واریاہ، سُہ آسہِ واریاہ برٛاڈ، یُس ٹاپ لیول آسہِ، سُہ آسہِ نیرو۔ أکیٛاہ یَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ۔ بَچو، وۄنۍ آو تۄہہِ سَمٕجھ، باٹم تہٕ، باٹم گوٚو بٔنِم لیولہِ پٮ۪ٹھ چھِ أسۍ وٕچھان بٔرٕتھ۔ اگر سُہ بٔرٕتھ آسہِ، کہِ بٔرٕتھ آسہِ برٛاڈ آسہِ، تیٚلہِ گوٚو ہاے واریاہ بٔرٕتھ۔ اگر وۄنۍ ہیوٚر کُن أسۍ وٕچھان چھِ، نیرو چھِ أسۍ وٕچھان أکیٛاہ ہیوٚر کُن، یُتھُے أسۍ پیرامِڈَس منٛز ٹاپَس پٮ۪ٹھ چھِ أسۍ وٕچھان نیرو، تَمیُک مطلب گوٚو ڈیتھ ریٹ تہِ چھِ واریاہ ہاے۔ یہِ کِتھ کٔنۍ چھِ اَسہِ بَچو لَگان پَتہ؟ یہِ چھِ اَسہِ لَگان پَتہ أکیٛاہ یَتھ پیرامِڈَس منٛز، أکیٛاہ یَتھ منٛز وٕچھِو، پاپُلیشَن پیرامِڈ آف کینیا چھِ أسۍ وٕچھان۔ اَتھ منٛز چھِ بٔرٕتھ ریٹ واریاہ ہاے، ڈیتھ ریٹ تہِ چھِ واریاہ ہاے۔ تُہۍ ہیٚکِو یَتھ میپَس پٮ۪ٹھ وٕچھِتھ۔ بٔرٕتھ ریٹ آف کینیا یُس چھِ، سۄ چھِ واریاہ ہاے، ڈیتھ ریٹ تہِ چھِ واریاہ ہاے۔ یُس یہِ منٛزٕ بٲگِم چھِ، ؤرکِنٛگ پاپُلیشَن چھِ، أتھی پٮ۪ٹھ چھِ سورُے کینٛہہ ڈِپٮ۪نٛڈ چھُ أتھی پٮ۪ٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ میلٕز کۭتیٛاہ چھِ، فیٖمیلٕز کۭتیٛاہ چھِ اَتھ منٛز۔ یَپٲرۍ چھِ دِتھ ایج، یَپٲرۍ چھِ دِتھ percentage, population pyramid of Kenya۔ 0 to 4س پٮ۪ٹھ کۭژاہ بٔرتھٕس چھِ، 5 ٹُو 9س پٮ۪ٹھ کۭژاہ بٔرتھ، 10 ٹُو 14 یِیٲرٕس پٮ۪ٹھ کۭژاہ بٔرتھ چھِ، یِتھ کٔنۍ 15 ٹُو، یُتھُے ہیوٚر کُن ہیوٚر کُن کھَسان چھِ، یہِ چھِ گژھان، ڈِکریٖز گژھان چھِ۔ تَمیُک مطلب گوٚو ڈیتھٕس چھِ واریاہ ہاے گژھان، یُتھُے أسۍ ٹاپَس پٮ۪ٹھ واتان۔ کینیاہَس منٛز چھِ بٔرٕتھ ریٹ تہِ واریاہ ہاے، ڈیتھ ریٹ تہِ واریاہ ہاے۔ ؤرکِنٛگ پاپُلیشَن پٮ۪ٹھ چھِ بوج پٮ۪وان تیٚلہِ اَتھ پٮ۪ٹھ۔ وۄنۍ وٕچھو أسۍ بَچو اِنڈیہُک۔ اِنڈیہُک تہِ وٕچھو أسۍ أکیٛاہ پاپُلیشَن پیرامِڈ آف اِنڈیا۔ اِنڈیاہَس منٛز تہِ وٕچھِو تُہۍ بَچو، بٔرٕتھ ریٹ چھِ مگر تیٖژاہ تہِ چھَنہٕ کِہیٖنۍ نہٕ۔ ڈیتھ ریٹ تہِ چھِ کینیا کھۄتہٕ چھِ اَتھ واریاہ فرق بَچو۔ تُہۍ ہیٚکِو وٕچھِتھ بِٹویٖن یُس چھِ ؤرکِنٛگ پاپُلیشَن چھِ، سُہ تہِ چھِ یہِ، تَتھ پٮ۪ٹھ تہِ چھِنہٕ تیوٗتاہ بوج کینٛہہ۔ تُہۍ ہیٚکِو وٕچھِتھ پاپُلیشَن، یہِ پیرامِڈَس پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ۔ اِنڈیاہٕچ چھِ تھوڑا اَمِچ کَنڈِشَن، ہیٚلٕتھ کَنڈِشَن چھِ، ہیٚلٕتھ فیسَلٹیٖز چھِ ییٚتہِ زیادٕ کینیا کھۄتہٕ۔ کینیاہَس منٛز چھِ واریاہ ڈیتھٕس گژھان، مگر یَتھ منٛز چھِنہٕ، اِنڈیاہَس منٛز چھِ أکیٛاہ پیرامِڈَس منٛز چھِ اَسہِ لَگان پَتہ، تیٖژاہ ڈیتھٕس چھِنہٕ گژھان، یوٗتاہ ہیوٚر کُن چھُ گژھان، تیٖژاہ ڈیتھٕس تہِ چھِنہٕ گژھان کِہیٖنۍ نہٕ۔ زٮ۪وان تہِ چھِنہٕ تیٖتیٛاہ کِہیٖنۍ، ڈیتھٕس تہِ چھِنہٕ تیٖتیٛاہ گژھان کِہیٖنۍ۔ ہیٚلٕتھ کَنڈِشَن چھِ ییٚتہِ واریاہ اَصٕل۔ وۄنۍ وٕچھو أسۍ پاپُلیشَن پیرامِڈ آف جاپان۔ جاپانَس منٛز وٕچھِو تُہۍ بَچو، بٔرٕتھ ریٹ تہِ چھِنہٕ تیٖژاہ گژھان کینٛہہ، یُتھُے ہیوٚر کُن ہیوٚر کُن گژھان چھِ، أکیٛاہ تُہۍ ہیٚکِو یَتھ منٛز وٕچھِتھ، ڈیتھ ریٹ تہِ چھِنہٕ تیٖژاہ۔ اَتھ منٛز چھِ تیٚلہِ ہیٚلٕتھ کَنڈِشَن چھِ واریاہ اَصٕل اِنڈیا کھۄتہٕ تہٕ بیٚیہِ کینیا کھۄتہٕ چھِ جاپانَس منٛز واریاہ اَصٕل۔ تُہۍ ہیٚکِو وٕچھِتھ ییٚمہِ سایڈٕ میلٕز، ییٚمہِ سایڈٕ فِمیلٕز، بیٚیہِ ہیٚکِو تُہۍ وٕچھِتھ، تُہۍ ہیٚکِو یہِ بَچو کُنہِ تہِ کَنٹرٛی ہُنٛد، کُنہِ تہِ مُلکُک ہیٚکِو تُہۍ پیرامِڈ کٔڑِتھ۔ بیٚیہِ چھِ آمُت پاپُلیشَن پیرامِڈ، یہِ چھِ اَسہِ وَنان tells us how many dependents there are in a country. Young dependents مطلب گٔے بَچو ایجڈ بِلو 15 یِیٲرٕس کۭتیٛاہ چھِ، ایلڈرلی ڈِپٮ۪نڈٮ۪نٛٹٕس گٔے ایجڈ ایبو 65 یِیٲرٕس۔ ینٛگ ڈِپٮ۪نڈٮ۪نٛٹٕس یِم چھِ ایجڈ بِلو 15 یِیٲرٕس، تِم چھِ پیرَنٛٹ۔ یِتھ کٔنۍ تُہۍ وٕچھِو بَچو، تُہۍ تہِ چھِو 15 یِیٲرٕس بِلو یِم آسان، تِم چھِ پیرَنٛٹ، تِمَن چھِ سورُے پیرَنٛٹ، مگر یُس یہِ ؤرکِنٛگ پاپُلیشَن چھِ، یِم چھِنہٕ تیوٗتاہ بوج تہِ پیرَنٛٹ پٮ۪ٹھ کینٛہہ، یِم چھِ پانَے کَران کٲم کار کَران۔ تہٕ ایلڈرلی ڈِپٮ۪نڈٮ۪نٛٹٕس یِمَن ایج آسہِ ایباوُٹ 65 یِیٲرٕس آسہِ بَچو۔ بَچو، اَتھ پاپُلیشَن کَمپوزِشَنَس منٛز وٕچھ اَسہِ پاپُلیشَن کَمپوزِشَن کَتھ چھِ أسۍ وَنان، یہِ چھِ أسۍ وَنان refers to the structure of the population. یہِ چھِ اَسہِ لَگان پَتہ، اَمہِ سۭتۍ چھِ اَسہِ لَگان پَتہ میلٕز کۭتیٛاہ چھِ، فِمیلٕز کۭتیٛاہ چھِ۔ اَمہِ سۭتۍ چھِ اَسہِ لَگان پَتہ اِنکَم لیوَل کۭژاہ چھِ، اَمہِ سۭتۍ چھِ اَسہِ لَگان ایج لیوَل ہٕنٛز پَتہ، اَمہِ سۭتۍ چھِ اَسہِ لِٹریسی لیوَل لَگان پَتہ، ہیٚلٕتھ کَنڈِشَن لَگان پَتہ، آکِپیشَن لَگان پَتہ۔ بَچو، بیٚیہِ چھِ أسۍ اَمہِ سۭتۍ age sex pyramid, population pyramid, اَمہِ سۭتۍ چھِ اَسہِ لَگان پَتہ age groups, total population divided into various age groups منٛز۔ بیٚیہِ چھِ اَسہِ لَگان پٔرسَنٹیج کۭژاہ چھِ پاپُلیشَن، میلٕز کۭتیٛاہ چھِ، فِمیلٕز کۭتیٛاہ چھِ بَچو۔ اَتھ منٛز ہٮ۪کو أسۍ کُنہِ تہِ مُلکُک پاپُلیشَن پیرامِڈ ہٮ۪کو، پیرامِڈ چھِ أسۍ وَنان یہِ تِکوٗنا یُس چھِ، اَتھ چھِ أسۍ وَنان پیرامِڈ۔ آز مۄکلو اَسہِ یہِ بَچو، یہِ چیپٹَر مۄکلو اَسہِ آز۔ اَتھ منٛز وٕچھ اَسہِ ہیوٗمَن رِسورسَس منٛز پوٚر اَسہِ واریاہ کینٛہہ۔ تہٕ بَچو، please stay at home and take care. اللہ حافظ۔